السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تۄہہِ سۭتۍ share home made ice cream۔ چلو ریسِپی کرو سٹارٹ۔ یپٲرۍ چھُ اَسہِ نِمُت یہِ کسٹٲرڈ، وینیلا فلیور چھُ اَسہِ نِمُت۔ اَتھ ترٛاوو أسۍ دۄد تھوڑا سا، 3 چمچہٕ نی مےٚ، تہٕ اَتھ گژھن نہٕ لمپس وغیرہ روزٕنۍ کِہیٖنۍ۔ بیٚیہِ چھُ اَسہِ نِمُت ہاف منجول چھُ اَسہِ نِمُت دۄد، یہِ گژھِ تھوڑا سا ژَمُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھُ روزان کنٹِنیوسلی پھیُر دِوان، یوٚتام نہٕ یہِ تھوڑا سا ژَمہِ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ مِکسچر اَتھ منٛز۔ یہِ چھِ واریاہ زیادٕ آسان بَناوٕنۍ، بیٚیہِ چھِ یہِ واریاہ مَزٕدار بَنان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹراے یِمَے سٹیپس فالو کٔرِتھ۔ یُتھُے أسۍ کسٹٲرڈ اَتھ منٛز ترٛاوان چھِ، تیُتھُے چھُ یہِ دۄد تھوڑا مۄٹان۔ یُتھُے چھُنہٕ اَسہِ ضوٚرَتھ کِہیٖنۍ، یہِ چھُ اَسہِ بیٚیہِ مۄٹراوُن تھوڑا۔ وۄنۍ چھُنہٕ اَسہِ اَتھ منٛز بیٚیہِ کٕہٕنۍ تہِ چیٖز ایڈ کَرُن۔ اَسہِ کوٚر اَتھ منٛز چاکلیٹ اَکھ ایڈ، میلٹِڈ چاکلیٹ۔ اَمہِ سۭتۍ چھِ اَتھ واریاہ اَصٕل سمیل یِوان، بیٚیہِ چھِ ٹیسٹ تہِ اَصٕل گژھان۔ اَسہِ ترٛوو نہٕ وۄنۍ کھنٛڈ تہِ اَتھ کِہیٖنۍ، وۄنۍ چھُ روزُن اَتھ پھیُر دِوان، نَتہٕ لارِ یہِ تَل۔ یِتھَے کٔنۍ گژھِ یہِ بَنُن، یُتُے موٚٹ گژھِ یہِ گژھُن۔ تَمہِ پَتہٕ کَرون یہِ أسۍ ٹھنٛڈٕ اَصٕل پٲٹھۍ تہٕ پھِرون پَتہٕ مِکسرَس منٛز۔ تُہۍ ہیٚکِو یَتَتھ ہینٛڈ وِسکَر تہِ یوٗز کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ کھنٛڈ 3 چمچہٕ، ٹیسٹ ایکارڈِنٛگ ترٛٲیزیو تُہۍ۔ بیٚیہِ ترٛاووس مَلٲے 1 کَپ ترٛوو مےٚ لۄکٹہِ کَپ سۭتۍ۔ بیٚیہِ ترٛاووس ڈرٛاے فرٛوٗٹ کینٛژھا۔ یہِ سٹیپ چھُ واریاہ ضروٗری، اَمے سۭتۍ چھِ بَنان آیس کرٛیٖم واریاہ اَصٕل، کرٛیٖمی بَنان چھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کۭژاہ اَصٕل کرٛیٖمی بَنیمٕژ چھِ۔ تَمہِ پَتہٕ پھِرون أسۍ یہِ کُنہِ تہِ یُس اَیر ٹایٹ کنٹینر آسہِ، تٔتھۍ منٛز پھِرون۔ پٮ۪ٹھٕ ترٛاووس أسۍ یہِ کھوٗپرٕ، پیٖسِتھ کھوٗپرٕ چھُ مےٚ ترٛوومُت، ترٛاووس پٮ۪ٹھٕ۔ بیٚیہِ ترٛاووس چاکلیٹ پیٖسِز کینٛژھا۔ تُہۍ ہیٚکِو اَتنَس ڈرٛاے فرٛوٗٹ تہِ ترٛٲیِتھ۔ تہٕ پَتہٕ تھاوون أسۍ یہِ 10-15 مِنٹَن فرٛجَس منٛز، ڈَکَن بنٛد کٔرِتھ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ آیس کرٛیٖم چھِ بِلکُل تیار۔ یہِ چھِ واریاہ مَزٕدار بَنان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹراے یہِ ریسِپی۔ بیٚیہِ چھِ واریاہ آسان تہِ بَناوٕنۍ۔ اُمید چھِ کران تۄہہِ آسہِ یہِ پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہٕ بیٚیہِ کٔرۍزیو سون فیس بُک پیج تہِ فالو۔ اللہ حافظ۔